السلام علیکم۔ آز رَنو أسۍ دَمہٕ ٲلوٕ۔ دَمہٕ ٲلوٕ چھُ مےٚ پانَس ساروی کھۄتہٕ پسنٛدیٖدٕ سیُن۔ دَمہٕ ٲلوٕ چھِ یِوان بَتَس سۭتۍ تہِ کھٮ۪نہٕ تہٕ ژۄچہِ سۭتۍ تہِ کھٮ۪نہٕ۔ آز ہاوو بہٕ تۄہہِ سہل تہٕ آسان طریٖقہٕ یِم دَمہٕ ٲلوٕ بناونٕکۍ۔ وۄمید چھِ زِ تۄہہِ تہِ یِنو یِم دَمہٕ ٲلوٕ پسنٛد تہٕ تُہۍ تہِ بنٲیِو۔ پٔکِو کرو جلدی جلدی شروٗع۔ مےٚ نی یَتھ چھانہِ منٛز لۄکچہِ لۄکچہِ وۄزجہِ وۄزجہِ ٲلوٕ۔ یہِ چھِ اَلہٕ پَلہٕ 1.5 کِلوٗ ٲلوٕ۔ پریشر کُکر کِس بانَس منٛز نیوٗ مےٚ آب تہٕ اَتھ منٛز ترٛاوو نوٗنہٕ چمچہٕ اکھ تہٕ اَمہِ پتہٕ ترٛاوو یِم لۄکچہِ وۄزجہِ ٲلوٕ أتھۍ منٛزٕے۔ پٮ۪ٹھٕ تھاوہوس ٹھنٛڈٕ تہٕ دِمو أسۍ یِمن پھٕکر۔ أسۍ کرہوکھ یِم تیوٗت کال تیار، یوٗت کال نہٕ یِم نرم گژھن۔ اَتھ گژھِ دٮ۪ل وۄتھُن پانے تھوٚد۔ تہٕ دٮ۪ل تُلو یِمن سارنٕے ٲلوَن أسۍ اَکہِ اَکہِ تہٕ تھاوہوکھ بانَس منٛز اَکہِ اَکہِ جمع کٔرِتھ۔ ٲلوٕ چھِ وۄنۍ دٮ۪ل تُلِتھ تیار تہٕ اَمہِ پتہٕ تُلہٕ بہٕ دنٛدٕ تُج تہٕ اَمے سۭتۍ کرٕ بہٕ یِمن لۄکٕٹۍ لۄکٕٹۍ زَدٕ۔ لۄکٕٹۍ لۄکٕٹۍ زَدٕ چھِ کرٕنۍ ضروٗری، تِکیازِ اَمہِ پتہٕ یُس أسۍ مسالہٕ ترٛاوو، سُہ اَژِ یِمن زَدو کِنۍ اندر۔ تہٕ تایہِ منٛز ترٛاوو أسۍ تیٖل۔ تیٖل ترٛاوو تھوڑا زیادَے پہم، تِکیازِ اَسہِ چھِ یِم ٲلوٕ گۄڈٕنٮ۪تھ تَلنہِ۔ تیٖل گرم گٔژھِتھ ترٛاوو یِم سارے ٲلوٕ أسۍ ییٚتھۍ تِلَس منٛزٕے تہٕ تَلہوکھ أسۍ یوٗت کال یِم وۄزجہِ ترٛوشہِ ترٛوشہِ گژھن۔ تہٕ اَمہِ پتہٕ کَڑہوکھ ییٚتھۍ بانَس منٛز یِم تٔلِتھ نٮ۪بر۔ وۄنۍ چھُ اَسہِ اَمیُک مسالہٕ تیار کَرُن تہٕ اَمہِ باپتھ نی مےٚ یہِ زامہٕ دۄد کَوٕلۍ اَکھ، یہِ ترٛٲو مےٚ یَتھ بانَس منٛز۔ بیٚیہِ ترٛٲو مےٚ یہِ رُہُن تہٕ أدرَکھ پیسٹ اَتھ اَکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ توٚومُت زیُر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس گرم مسالہٕ پاوڈر اوٚڑ چمچہٕ، لیٚدرِ چمچہٕ اوٚڑ، دانہِ وَل پاوڈر چمچہٕ اکھ، شونٛٹھ پاوڈر چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاوو أسۍ یہِ وۄزٕلۍ مرژٕوانٛگن پاوڈر چمچہٕ اکھ۔ تہٕ اَمہِ پتہٕ رلاوو أسۍ یِم سٲری مسالہٕ ییٚتھۍ زامہٕ دۄدس سۭتی۔ یَتھ بناوو أسۍ پیسٹ تہٕ تھاوو أسۍ یہِ سایڈس کُن۔ تہٕ گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، اَتھ منٛز ترٛاوو أسۍ تِلہٕ چمچہٕ اکھ، بس اَکُے چمچہٕ، بیٚیہِ ترٛاوہوس یِم تیز پتہٕ زٕ۔ بہٕ ترٛاوٕ اَتھ رۄنٛگہٕ پھٔلۍ زٕ اوٗرۍ، بیٚیہِ ترٛاوہوس ژور یِم سبٕز ٲلہٕ، دالچیٖن پیٖنٛتۍ زٕ تہِ ترٛاوہوس اوٗرۍ، بیٚیہِ ترٛاوہوس بٕڈٕ ٲلہٕ زٕ۔ یِم بٕڈٕ ٲلہٕ زٕ پھٕٹراوو أسۍ گۄڈٕنٮ۪تھ، اَمہِ پتہٕ ترٛاوہوس تہٕ لاگو أسۍ یِم مسالہٕ ییٚتھۍ تِلَس منٛزٕے تَوُن گۄڈٕنٮ۪تھ۔ تہٕ اَمہِ پتہٕ ترٛاوہوس یہِ مسالہٕ یُس اَسہِ زامہٕ دۄدَس تہٕ مسالَس بنوو۔ تہٕ لاگو أسۍ وۄنۍ یہِ تیار کَرُن۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، تہٕ لٔژھِ پٮ۪ٹھ کَرو أسۍ یہِ پیسٹ تیار۔ یہِ کَرو أسۍ تیوٗت کال تیار، یوٗت کال یہِ وۄزُم نار ہیوٗ گژھِ۔ یُتھُے تۄہہِ باسہِ کہِ یہِ گوٚو تیار، أمۍ ترٛوو اورٕ تیٖل، تیُتھُے ترٛاوو یِم ٲلوٕ أسۍ اوٗرۍ، یِم اَسہِ گۄڈٕنٮ۪تھٕے تٔلِتھ تھایے کٔرِتھ۔ تہٕ لاگو یِم ٲلوٕ ییٚتھۍ مسالَس سۭتی وۄنۍ رلاونہِ۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یہِ آب۔ بہٕ ترٛاوٕ یَتھ آبہٕ بانہٕ اکھ، یہِ چھُ اَلہٕ پَلہٕ 1 لیٖٹر آب۔ تہٕ لاگو یِم ٲلوٕ أسۍ رلاونہِ وۄنۍ پانہٕ ؤنۍ۔ تہٕ اَمہِ پتہٕ ترٛاوہوس نوٗنہٕ چمچہٕ زٕ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ بیٚیہِ ترٛاوہوس پٮ۪ٹھٕ ژٔٹِتھ یہِ سبٕز دانہِ وَل۔ تہٕ رلاوہون بیٚیہِ، پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈَکھنہٕ تہٕ دِمو أسۍ وۄنۍ یَتھ دَم۔ یِم ٲلوٕ چھِ یِوان دَمَس پٮ۪ٹھ بَناونہٕ، تَوَے چھِ یِمَن وَنان دَمہٕ ٲلوٕ۔ أسۍ کَرہوکھ وۄنۍ یِم تیوٗت کال تیار، یوٗت کال نہٕ یہِ رَس یَتھ شرٛوپہِ پوٗرٕ تہٕ بیٚیہِ یِم ٲلوٕ نرم پھمب ہِش گژھن۔ پٮ۪ٹھٕ سجاوہون دانہِ وَل سۭتۍ۔ تہٕ بہٕ ہاوو تۄہہِ اَکھ ٲلوٕ، وٕچھِو حظ، أنٛدرٕ تہِ چھِ یہِ آمٕژ تہٕ أنٛدرٕ تہِ چھُ یَتھ یہِ رَس ژامُت۔ ماشاء اللہ، وٕچھِو تُہۍ کِژھ خوٗبصوٗرت دَمہٕ ٲلوٕ گٔے تیار اَسہِ۔ وۄمید چھِ زِ تۄہہِ تہِ آسنو یِم دَمہٕ ٲلوٕ پسنٛد آمژٕ، تُہۍ تہِ بنٲیزیو۔ وَنان ٲسۍزیو کمنٹ سیکشنس منٛز کَتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز۔ بِہِو رۄبَس حوالہٕ۔